الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نور من نور الله. وعلى آلك وصحابك يا نور من نور الله. اگر خدا محمد کو پیدا نہ کرتے، قسم ہے خدا کی، خدائی نہ ہوتی۔ اگر خدا محمد کو پیدا نہ کرتے، قسم ہے خدا کی، خدائی نہ ہوتی۔ چونکہ از چھُ شبِ برات، وۄنۍ ٲسۍ أسۍ مولانا صٲب تہِ ییٚتٮ۪ن بیان کران۔ برات کے معنی گٔے نجات، یہِ چھِ نجاتٕچ راتھ۔ اتھ ضمنس منٛز پیوٚو مےٚ یاد حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ علماء فرماوان روایتن اندر، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یِم ٲسۍ جب رچھان، چاہے سُہ تیٖر ٲسیا، ژھاوٕلۍ ٲسیا، کیٛاہ ٲسیا وقتہٕ طور۔ اور آواز ٲس گژھان اَکہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ گٔے غیبی آواز، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ سُہ خۄداے، یُس خۄداے مےٚ نابکارس بۄنہٕ پورِ پٮ۪ٹھ یوٚتَن اَننوس۔ نٲدِم کوٚرنس، پروردگار بوٗزِن، أزِچ راتھ بٔنِن باعث نجات سانہِ خٲطرٕ۔ آمین، آمین۔ باعث مغفرت سانہِ خٲطرٕ۔ آمین۔ باعث رحمت سانہِ خٲطرٕ۔ آمین۔ اور حضرت ابراہیمس ییٚلہِ آواز گٔے کنن، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ خۄداے۔ روایتن اندر فرماوان حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یِمن آو گرٛیش، یِم پیٚیہِ پتھر۔ ٹایم کوٗتاہ گوٚو، کیٛاہ گوٚو؟ روایتن اندر چھُ دپان، ییٚلہِ یہِ بیٚیہِ آو حٮ۪سس، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یُس یہِ جب اوس رچھان، اتھ جبس ٲسۍ 4000 ہوٗنۍ رٲچھ۔ یتھ جبس یہِ رکھوٲلی اوس کران، یُس جب أمۍ سُنٛد اوس، اتھ ٲسۍ 4000 ہوٗنۍ یوت أنٛدۍ أنٛدۍ رٲچھ۔ تہٕ جب کوٗتاہ بوٚڑ آسہِ ہا، یہِ چھُ اَسہِ پننہِ جایہِ خیال کرُن کہِ جب کوٗتاہ بوٚڑ آسہِ ہا۔ آواز ییٚلہِ گٔے، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ سُہ خۄداے۔ دَپان، یہِ گوٚو بے ہوش۔ ییٚلہِ حٮ۪سس آو تہٕ یہِ ووت بیٚیہِ، یہِ چھُ أمِس ژھانڈان، أمِس آوازِ وٲلِس، دَپان چھُس، "ہے آوازِ والہِ، بہٕ بَلاے لَگہٕ ہاے، بہٕ قۄربان لَگہٕ ہاے، مےٚ وَنکھ نا ژٕ کُس؟ ژےٚ آواز دِژٕتھ، مےٚ ہاوکھ نا ژٕ پَنُن وجوٗد کہِ ژٕ کُس چھُکھ؟" فرماوان، بیٚیہِ گٔے غٲبی آواز، دوٚپنَس، "اے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ٲدۍ دِژ مےٚ پانہٕ پننہِ خوشی آواز، گٔیم دِلس چاہت تہٕ ووٚنُم، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ سُہ خۄداے۔ وۄنۍ چھِ ہم ژٕ وَنان کہِ ژٕ دِ بیٚیہِ اکھ کرٛٮ۪کھ، مےٚ دِکھا ژٕ اَتھ کینٛہہ معاوضہ؟" حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام فرماوان یورٕ، دَپان چھِس، "اے آوازِ والہِ، یُس یہِ جب میون چھُ، یَتھ یِم 4000 ہوٗنۍ چھِ رٲچھ، اَمیُک نٮ۪صٕف مٲلِک بناوَتھ بہٕ ژٕ، اگر ژٕ بیٚیہِ اکھ آواز دِکھ۔" سبحان اللہ۔ اگر ژٕ بیٚیہِ اکھ آواز دِکھ، یُس یہِ جب چھُ، یَتھ مےٚ 4000 ہوٗنۍ چھِ رٲچھ، اَمیُک نٮ۪صٕف مٲلِک بناوَتھ بہٕ ژٕ بیٚیہِ اگر اَکٕے آواز دِکھ۔ دوٚپنَس، "چل حظ، مےٚ چھُ شرط منظوٗر۔" أمۍ دِژ بیٚیہِ اکھ آواز، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ سُہ خۄداے۔ دَپان، یہِ گوٚو بیٚیہِ بے ہوش۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام گٔے بیٚیہِ بے ہوش۔ بیٚیہِ آو کینٛہہ ٹایم گوٚو، یہِ آو بیٚیہِ ہوشس۔ یہِ چھُ أمِس بیٚیہِ ژھانڈان، دوٚپنَس، "ہے آوازِ والہِ، کَتہِ چھُکھ؟" دوٚپنَس، "وۄنۍ کیٛاہ؟" دوٚپنَس، "وۄنۍ چھُ مےٚ نٮ۪صٕف بچومُت، یہِ دِمَے ژےٚ۔ یہِ نٮ۪صٕف یُس بچو، یہِ تہِ دِمَے ژےٚ، ژٕ دِ بیٚیہِ اکھ آواز۔" دوٚپنَس، "چلو ٹھیٖک چھُ۔" دِژ أمۍ بیٛاکھ آواز، سبحان الملک القدوس، پاک تہٕ عظمت وول چھُ سُہ پروردگار۔ ییٚلہِ أمۍ بیٛاکھ کرٛٮ۪کھ دِژ تہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام گٔے بیٚیہِ بے ہوش۔ قربِ الہیس منٛز گٔے بے ہوش یِم۔ یِم آیہِ بیٚیہِ حٮ۪سس، ٹایم گوٚو کینٛہہ، یِم آیہِ بیٚیہِ ہوشس منٛز پننِس۔ یہِ آواز وٲلۍ، وۄنۍ چھُنہٕ یہِ وَنان أمِس آواز وٲلِس کینٛہہ، وۄنۍ دِ ژٕ بیٛاکھ آواز، نہ، وۄنۍ چھُ أمِس وَنان آواز وولُے، دَپان چھُس، حضرت ابراہیم، ژٕ یہِ مال اوسُے، یہِ جب اوسُے، اَمیُک مٲلِک بَنیووُس بہٕ، وۄنۍ کیٛاہ؟ وۄنۍ چھُنہٕ فٲیدَے کانٛہہ، وۄنۍ گژھ ژٕ خاموش۔ أمۍ دوٚپُس، نہ، بہٕ گژھٕ نہٕ خاموش۔ وۄنۍ چھُ ژےٚ اُہل اکھ ضروٗرت، رچھن وول، سُہ چھُے پانہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یعنی کہِ غور و فکر چھِ کرٕنۍ کہِ کوٗتاہ رحیٖم چھُ پروردگار یہِ أمِس بندس پٮ۪ٹھ آسان، اگر أمِس یہِ دُنیٲیی لولہٕ رنگت دِوان چھُ، مال چھُس دِوان، عیال چھُس دِوان، یہِ چھُ أمِس اَکہِ قٕسمٕچ اکھ آزمٲیش آسان۔ اتھ آزمٲیشہِ منٛز گژھِ انسان وُترُن۔ گوٚو، یہِ چھُ سانہِ خٲطرٕ اکھ نصیحت اکھ، سانہِ خٲطرٕ مشعلِ راہ اکھ کہِ حضرت ییٚلہِ انبیاء تہِ رٔچھُکھ، تِمو تہِ کوٚر کار تہِ کوٚرُکھ، مطلب یہِ جنگ تہِ رٔچھُکھ، مگر پنُن ایمان ہورُکھ نہٕ۔ گوٚو، اللہ تعالیٰ بوٗزِن، اَسہِ تھٲیِن یِمنٕے قدمن پٮ۪ٹھ ثٲبت۔ پروردگارس منٛگو، پروردگارا، یہِ رات بناو سانہِ خٲطرٕ باعث رحمت، باعث مغفرت، باعث نجات۔